أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. Dear students, class 7th, subject to geography, and today our topic is work of wind. Wind कैसे landforms बनाती है, क्या क्या landform बनाती है. Wind acts as an active agent of erosion, especially in desert. گوبرو یُس wind چھِ آسان موٗوِنٛگ اِیَر یہِ چھِ کَران کٲم, یہِ چھِ اَکھ ایٚکٹِو اَکھ ایجَنٛٹ اَکھ کَم کَتھ منٛز, اِروجَنَس منٛز, خاص کَر ڈیزٲٹَن منٛز, ریگِستانَن منٛز ییٚتہِ سیٚکھَے سیٚکھ آسہِ. تہٕ گۄڈنٮ۪تھٕے چھِ بَناوان یہِ سینٛڈ ڈیوٗنٕز. کیٛاہ چھِ بَناوان؟ سینٛڈ ڈیوٗنٕز. ییٚکیٛاہ وٕچھِو تُہۍ یَتھ شَکلہِ منٛز, یِم چھِ سینٛڈ ڈیوٗنٕز ییٚکیٛاہ بَنیمٕتۍ. ییٚکیٛاہ چھِ سینٛڈ ڈیوٗنٕز, وٕچھو أسۍ سینٛڈ ڈیوٗنٕز کِتھ پٲٹھۍ چھِ بَنان. وین دا وِنٛڈ بٕلوز اِٹ لِفٹٕس اینٛڈ ٹرٛانسپوٹٕس سینٛڈ فرٛام وَن پٕلیس ٹُہ اَنَدَر. وین اِٹ سٕٹاپٕس بٕلویِنٛگ دَ سینٛڈ فالٕز اینٛڈ گیٹٕس ڈِپازِٹِڈ اِن لو ہِل. دَ سٕٹرٛکچٲرٕس کِرٛییٹِڈ آر کالڈ سینٛڈ ڈیوٗنٕز. دَپان ییٚلہِ وِنٛڈ چھِ بٕلو کَران, یہِ تیز ہوا چھِ پَکان ریگِستانَن منٛز, تَتہِ چھِ سیٚکھَے سیٚکھ آسان, یہِ چھِ لِفٹ کَران, یہِ چھِ تُلان, ٹرٛانَسپوٹ کَران, پَکناوان اورٕ یورٕ سیٚکھ اَکہِ جایہِ پٮ۪ٹھٕ بیٚکِس جایہِ ہوا سۭتۍ. پَتہٕ ییٚلہِ یہِ سیٚکھ یہِ ہوا رُکان چھُ, پَتہٕ چھِ یہِ سیٚکھ پٮ۪وان ؤسِتھ. تۄہہِ آسیو وٕچھمُت تہِ یَتھ منٛز ٹی وی یَس پٮ۪ٹھ آسیو تۄہہِ وٕچھمُت, ییٚلہِ ریگِستانَن منٛز طوٗفان یِوان چھِ, پَتہٕ چھِ سیٚکھ وۄتھان. یہِ ییٚلہِ یہِ طوٗفان چھِ رُکان, پَتہٕ چھِ یہِ سیٚکھ پٮ۪وان ؤسۍ, گژھان جمع لو ہِلَن منٛز, تہٕ اَتہِ چھِ بَنان سٕٹرٛکچَر, اَتہِ چھِ بَنان لینٛڈ فارم, تِمَن چھِ وَنان سینٛڈ ڈیوٗنٕز. تِمَن کیٛاہ چھِ وَنان؟ سینٛڈ ڈیوٗ. وین دَ گرٛینٕز آف سینٛڈ آر ویری فاین اینٛڈ لایٹ. ییٚلہِ یِم گرٛینٕز اینٛڈ سینٛڈ یِم سیٚکہِ پھٔلۍ چھِ آسان واریاہ ہلکہٕ لۄکٕٹۍ, بیٚیہِ چھِ آسان ہلکہٕ زٲوِل تہٕ ہلکہٕ, وِنٛڈ کین کیری اِٹ اوٚوَر ویری لانٛگ ڈِسٹَنسِز. ییٚلہِ یِم لوٚتۍ چھِ آسان تہٕ سُمال چھِ آسان, بیٚیہِ چھِ آسان لوٚتۍ, پَتہٕ چھِ یِمَن یُس یہِ ہوا چھِ ہٮ۪کان اَتھ, وِنٛڈ چھِ ہٮ۪کان اَتھ کُنہِ تہِ ڈِسٹَنسہِ تام, یعنی واریاہ دوٗر دوٗر تام واتنٲیِتھ. تہٕ اَتہِ چھِ بَنان اَکھ, اَتھ چھِ اَتھ منٛز کیٛاہ چھِ بَنان؟ لویِس کیٛاہ چھِ بَنان؟ لویِس. تہٕ لویِس کیٛاہ گوٚو؟ لویِس گوٚو وِنٛڈ وِد ڈَسٹ. لویِس کیٛاہ کَتھ چھِ وَنان؟ وِنٛڈ وِد ڈَسٹ. ییٚلہِ وِنٛڈ اَتھ سۭتۍ آسہِ, ڈَسٹ تہِ آسہِ, کیٛاہ آسہِ اَتھ سۭتۍ؟ ڈَسٹ مِٹیٖریَل تہِ آسہِ, ڈَسٹ پاٹِکَلٕز آسَن. لایِک اِن چاینا, چایناہَس منٛز چھِ اَکھ ڈیزٲٹ, تَتھ چھِ وَنان گوبی ڈیزٲٹ, تہٕ یہِ چھِ آسان گوبی ہِنٛدۍ سٕٹرٛکچَرٕکۍ پٲٹھۍ, تہٕ اَتھ منٛز چھِ یہِ چھِ وَنان, اَتھ منٛز چھِ کیٛاہ آسان؟ لویِس. کیٛاہ چھِ اَتھ منٛز آسان؟ لویِس بَنیمٕتۍ. یِتھَے پٲٹھۍ چھِ اِنڈیاہَس منٛز, ییٚتہِ چھِ مٔدھیہ پرٛدیشَس منٛز. بیٛاکھ سٕٹرٛکچَر کیٛاہ چھِ بَنان؟ تَتھ چھِ وَنان مَشروٗم راکٕس. تُہۍ ؤنِو گوٚبرِ, یِم مَشروٗم کیٛاہ, یہِ چھا سبزی؟ اَتہِ چھا سبزی یِوان وۄپداونہٕ؟ نہ, یِم چھِ مَشروٗم لایِک سٕٹرٛکچٲرٕس, یِمَن ہٕنٛز شیپ چھِ آسان مَشروٗمَن ہٕنٛز. دیٖز آر اَنَدَر سٕٹرٛکچٲرٕس فارمٕڈ باے وِنٛڈ. وِنٛڈ سۭتۍ چھِ بَنان یِمَن چھِ وَنان مَشروٗم راکٕس. وِنٛڈ ییٚلہِ بٕلو چھِ کَران, وِنٛڈ چھِ پَکان, یہِ چھِ کیری کَران سینٛڈ پاٹِکَلٕز نِیَر دَ سَرفیس آف دِ أرٕتھ. یعنی پٮ۪ٹھ پٮ۪ٹھ ییٚلہِ ہوا چھِ پَکان, اگر أسۍ یِم وٕچھو کہِ کھۄرَن سۭتۍ ٹَکرایہِ اَسہِ, تَلہٕ سیٚکھ کیٛاہ ٹَکرایہِ اَسہِ؟ سیٚکھ. دیٖز وِنٛڈٕز اِروڈ لوٚوَر سیٚکشَنٕز آف دَ راک مور دین دَ اَپَر پاٹ. یہِ چھِ سَپوز ییٚتِنَس چھِ یہِ راک, ییٚمہِ وِزِ یِم سیٚکہِ پاٹِکَلٕز یِن, یِم چھِ یَتھ سۭتۍ ٹَکراوان, یہِ چھِ تَلہٕ. اگر یہِ کٔنۍ ٲس یِتھ پٲٹھۍ, سَپوز یہِ ٲس کٔنۍ یِتھ پٲٹھۍ, وۄنۍ ییٚلہِ اَتھ یہِ ٹَکرایہِ, یُس یہِ بٔنِم حِصہٕ چھُ, ییٚلہِ پٮ۪ٹھ چھِ ہوا, بۄنہٕ چھِ سیٚکھ, بٔنمہِ سایڈٕ یہِ سیٚکھ چھِ ٹَکراوان, اَتھ چھِ نِوان یہِ تُلِتھ, یِم کَنہِ پھٔلۍ نِوان تُلِتھ, نٔتیٖجہِ چھِ نیران, یورٕ چھِ یہِ زٲیِش گژھان, نیرو گژھان, تنٛگ گژھان, پٮ۪ٹھٕ چھِ روزان یہِ وایِڈ, پٮ۪ٹھٕ چھِ یہِ کھٔج روزان أکِس پٲٹھۍ. تَوَے چھِ بَنان اَتھ پَتہٕ یہِ مَشروٗمٕچ شَکٕل. سَچ راکٕس ہیو نیرو بیس اینٛڈ وایڈَر ٹاپ. یِمَن کَنٮ۪ن چھِ آسان پٮ۪ٹھ ٹاپ آسان چھُ کھُل, تہٕ بیس چھِ آسان تنٛگ, کیٛاہ چھِ آسان؟ نیرو. یہِ چھِ تَوَے آسان ییٚلہِ ہوا چھِ وۄتھان, اَتھ چھِ سیٚکھ چھِ چوٗنٛکہِ گوٚب,
سیٚکھ چھِ ییٚلہِ گوٚب ٲس یہِ چھِ بۄنَے بۄنَے روزان، ہوا چھِ لوٚت، ہوا چھِ پٮ۪ٹھ ٹَکراوان، سیٚکھ چھِ بۄنہٕ ٹَکراوان، یہِ چھِ سیٚکھ نِوان یَتھ تَل زٕلِتھ، کَنہِ نِوان زٕلِتھ، یہِ چھِ گژھان کَم گژھان گژھان، یہِ چھِ گژھان تنٛگ، پٮ۪ٹھ چھِ روزان یہِ کھُل وایِڈ، تہٕ یِمنٕے چھِ وَنان گوٚبیو مَشروٗم راکٕس، کیٛاہ چھِکھ وَنان مَشروٗم راکٕس. تہٕ أتھۍ سۭتۍ مۄکلو اَسہِ یہِ لیسَن تہِ گوٚبرِو، پَگاہ کَرو أسۍ اِنشاء اللہ اَمِکۍ سوال.